A'udhu billahi minash shaitani rajim. Bismillahir rahmanir rahim. An posh deli elivan posh. İçime neymet işimi cemilsin papati mazmun tayar kurmut. An posh deli elivan posh matlab go ıçı deli el jungle çu. Yani sayı zindigi hon dar madar çu. Kulin katın pek. Kul kötü jungle mazde. To yani yel kul kötü yel jungle çu tel çu isti. Yani an poş deli yeli man poş ak tako esli ki junglan hadi fayda di. Tafa bacho thav yehu imiyat ki tu yeshom kalastik san boza. Kashiri hond ak mashur, kashiri hond ak mashur bazarak shaykh Nurdin Nurani rahmatullahi. Yem sondi ye dop cho. Ze an poş deli yeli man poş. Kashiri hond ak mashur bazarak. Yes, shaykh Nurdin Nurani rahmatullahi osna. To temi chi yi parmomut. Yani şekul alman çiğ parmağımız, gerçekten parmağımız an poşteli yani temsilini vanunço, falan temsilini dob goy yani temsilini vanunço. Zı an poşteli yani van poş. Öçü teli el jangalsın çi. İşi şekul alvaran plastikten parmağımız. Tato bacı van çi kodaysın tarp ak an mul kazan insanın. An mul gos, kazan gos, kazan imbek kumut an mul goy. Matlab kumt mala yemek kumt ne insan ada hikri ki ich bana wan chu khodai sin tarp ak anmol khazan yani jangal che insan sin tarp khodai sin tarp jangal che khodai sin tarp ak su khazan yemek kumt ada hikna gitsit ki insan hakan yemek kumt hikna ada gitsit ki ich kumt matlab varya kumti tutah kumti yus kumt ada hikna ka hakona kare وان چھ ماحولیاتی توازن برقرار تھاونس منز اک اہم رول ادا کران وان مطلب گو جنگل جنگل چھ ماحولیاتی توازن برقرار تھاونس منز اک اہم رول ادا کران وان چھ ماحولیاتی توازن برقرار تھاونس منز اک اہم رول ادا کران یعنی جنگل چھ ماحولیاتی توازن برقرار تھاونس منز اک اہم رول ادا کران یمو سوت چھ یہ بترات ہمیشہ سر صبر روزان یمو سوت یعنی جنگلو سوت ونو سوت جنگلو سوت چھ یہ بترات بترات چھ زمینس ونا یمو جنگلو سوت چھ زمین سان ہمیشہ سر صبر روزان یعنی یلی کل چھ آسان سر صبر چھ کل آسان تا سان زمین تی چھ سر صبر روزان ونو سوت چھ پہاڑن تو سترس شین تو رود پیوان یعنی جنگلو سوت چھ پہاڑن ستر گو مادان مادنی علاق پلین ونو سوت یعنی جنگلو سوت چھ پہاڑن بے مادنی علاقن تو شین تو رود پیوان تو سونی زمین چھ سیراب سبدا ایم سوت چھ سونی زمین سیراب سبدا یعنی سونی زمین چھ سگوان ایوان ونو سوت چھ پہاڑن تے تو پلینس تے مدنی علاقن تے شین تو رود پیوان تو یم سوت سون زمین سگون یوان چھ تٹھو بچو تو امی منز چھ مختلف قسمن ہند فصل نیران ایلی سون زمین چھ یوان سگون یعنی سگ چھ سٲنس زمینس پیوان تہٕ امہِ زمینہٕ منٛز چھُ مختلف قٕسمن ہٕنٛدۍ یعنی واریاہن قٕسمن ہٕنٛدۍ فصل نیران پہاڑن ہُنٛد شیٖن چھُ وِگلِتھ بۄن کُن وَسان تہٕ سون زمین چھُ تر روزان یُس پہاڑن پٮ۪ٹھ شیٖن چھُ آسان یہِ چھُ پتہٕ وِگلان یعنی یتھ ونان چھِ أسۍ کُملُن یہِ چھُ وِگلان یعنی کُملان چھُ کُملِتھ چھُ یہِ آب چہِ صوٗرتَس منٛز بۄن وَسان تہٕ أمۍ چھِ سۭتۍ چھِ سٲنِس زٔمیٖنَس سرٛیٚہہ روزان تَر روزان گوٚو سرٛیٚہہ چھِ سٲنِس زٔمیٖنَس روزان روٗد چھُ فصلہٕ علاوٕ میوٕ وۄپداونَس منٛز تہِ مَدَد کَران یُس روٗد چھُ پٮ۪وان یہِ چھُ فصل وۄپداونہٕ علاوٕ میوٕ وۄپداونَس منٛز تہِ مَدَد کَران أکیٛاہ پَگہٕے مطلب یُتھُے مطلب ساوَن چھِ اَژان آز چھِ أسۍ دَپان گوٚژھ کَرُن تَپھَے پَتہٕ یُتھُے پَگاہ ساوَن چھِ آسان أسۍ دَپان روٗد گوٚژھ پیوٚن میوَس ہَسا اوس یہِ دَوا
یہِ اوس مٮ۪وَس دَوا. یعنی یُس یہِ روٗد چھُ یہِ چھُ فَصٕل چھِ أسۍ دانہِ کٕنَک رازما مَکٲے یِم چیٖز چھِنہ أسۍ وَوان اَتھ چھُ یہِ دَوا. یِمو فَصلو علاوٕ چھُ یہِ مٮ۪وٕ اَمبٕر چھِ ژیرٕ چھِ مطلب کیٛاہ چھِ وَنان یِم دٲن چھِ ٹنٛگہٕ چھِ مطلب کانٛہہ تہِ مٮ۪وٕ چھُ یِمَن وۄپداونَس منٛز چھُ یہِ مَدَد کَران. وَنٛدٕ چھِ زٔمیٖنَس رٕڑٕ گژھنہٕ نِش تہِ بَچاوان. مطلب یِم جنٛگَل چھِ یِم چھِ زٔمیٖنَس رٕڑٕ گژھنہٕ نِش تہِ بَچاوان. ییٚتٮ۪ٹھو بَچو أسۍ چھِ یَتھ جایہِ اَسہِ باسان چھِ زٔمیٖن ژَلہِ نیٖرِتھ, کُنہِ جایہِ چھِ آسان چھَمب ہیوٗ, أسۍ چھِ وَنان زٔمیٖن ژَلہِ ییٚمہِ جایہِ نیرِتھ, أسۍ چھِ تَتھ کُلۍ لاگان. کیٛازِکہِ کُلٮ۪ن ہٕنٛدۍ موٗل چھِ زٔمیٖنَس تھپھ کٔرِتھ روزان, یِم چھِنہٕ زٔمیٖنَس دِوان نیٖرِتھ ژَلنہٕ کِہیٖنۍ. تٔتھۍ چھِ وَنان کُلۍ چھِ زٔمیٖنَس رٕڑٕ گژھنہٕ نِش بَچاوان. یعنی یَتھ جایہِ اَسہِ باسہِ زٔمیٖن ژَلہِ نیٖرِتھ, زٔمیٖن نیرِ اَمہِ جایہِ پَسہِ اِنہٕ ؤسِتھ, أسۍ چھِ تَمہِ جایہِ کُلۍ لاگان تہٕ تاکہِ یُس کُلٮ۪ن ہٕنٛدۍ موٗل چھِ یِم چھِ زٔمیٖنَس تھپھ کٔرِتھ روزان, یِم چھِنہٕ زٔمیٖنَس نیٖرِتھ دِوان ژَلنہٕ کِہیٖنۍ. تی چھِ وَنان یہِ وَن چھِ زٔمیٖنَس رٕڑٕ گژھنہٕ نِش بَچاوان. یعنی جنٛگَل چھِنہٕ یِوان, یعنی کُلۍ چھِنہٕ دِوان زٔمیٖنَس نیٖرِتھ ژَلنہٕ کیٚنٛہہ. وَن چھِ سٔہلابُک زور تہِ رُکاوان تہٕ سون زٔمیٖن چھِ زَرخیز تہِ بَنان. یِم جنٛگَل چھِ یِم چھِ سٔہلابُک زور تہِ رُکاوان تہٕ سون زٔمیٖن چھِ زَرخیز تہِ بَنان. جنٛگَل چھِ سٔہلابُک زور رُکاوان, کِتھ پٲٹھۍ چھِ رُکاوان؟ ییٚلہِ روٗد چھِ پٮ۪وان واریاہ, ییٚلہِ روٗد چھِ پٮ۪وان, یِم کُلۍ چھِ آسان یِم چھِ موٗلَن ہٕنٛدۍ ذٔریعہِ یہِ آب پانَس اَندَر جَذب کَران. یِم چھِ موٗلَن ہٕنٛدۍ ذٔریعہِ آب کَران پانَس اَندَر جَذب. اِتھ کٔنۍ چھِ سٔہلابُک زور کَم گژھان تہٕ زٔمیٖن تہِ چھِ بیٚیہِ جنٛگَل سَرخیز بَناوان, مَس بَناوان. یعنی کُنہِ وِزِ چھِ روٗدَس سۭتۍ جنٛگلُک یہِ پَن شَن چھُ وَسان تہٕ یہِ چھِ زٔمیٖنَس سۭتۍ رَلان, اَمہِ سۭتۍ تہِ چھِ زٔمیٖن زَرخیز بَنان, یعنی مَس چھِ بَنان. أسۍ ہٮ۪کو بَڑٕ اَصٕل پٲٹھۍ فَصٕل وۄپدٲوِتھ ییٚلہِ سٲنۍ وَن باحِفاظت روزان. ٹاٹو بَچو, أسۍ ہٮ۪کو اَصٕل پٲٹھۍ, بَڑٕ اَصٕل پٲٹھۍ ہٮ۪کو أسۍ فَصٕل وۄپدٲوِتھ ییٚلہِ سٲنۍ جنٛگَل باحِفاظت روزان. یعنی سٲنۍ جنٛگَل ییٚلہِ حِفاظتَس تَل روزان, ییٚلہِ سانٮ۪ن جنٛگلَن حِفاظت گژھِ. ٹاٹھو بَچو, اَمہِ علاوٕ چھِ أسۍ کُلٮ۪ن نِش آکسیٖجَن حٲصِل ہٮ۪کان کٔرِتھ. ٹاٹھو بَچو, أسۍ چھِ کُلٮ۪ن نِش آکسیٖجَن ہٮ۪کان حٲصِل کٔرِتھ. یِتھ پٲٹھۍ یَتھ پٮ۪ٹھ سانہِ زِندگی ہُنٛد دارو مدار چھُ. ٹاٹھو بَچو, أسۍ چھِ کُلٮ۪ن نِش آکسیٖجَن حٲصِل ہٮ۪کان کٔرِتھ. یعنی آکسیٖجَن حٲصِل کَران تہٕ یَتھ آکسیٖجَنَس پٮ۪ٹھ سانہِ زِندگی ہُنٛد دارو مدار چھُ. اَمہِ علاوٕ چھِ أسۍ کُلٮ۪ن نِش آکسیٖجَن حٲصِل ہٮ۪کان کٔرِتھ. أسۍ چھِ کُلٮ۪ن نِش ہٮ۪کان آکسیٖجَن حٲصِل کٔرِتھ, یا کُلٮ۪ن نِش آکسیٖجَن حٲصِل کَران یَتھ آکسیٖجَنَس پٮ۪ٹھ سانہِ زِندگی ہُنٛد دار مدار چھُ. اگر وَن آسَن نہٕ تہٕ آکسیٖجَن ہیٚکہِ نہٕ ٲسِتھ, اگر جنٛگَل آسَن نہٕ, کُلۍ آسَن نہٕ, سون آکسیٖجَن ہیٚکہِ نہٕ تیٚلہِ ٲسِتھ کِہیٖنۍ. تیٚلہِ چھُ سون زِندٕ روزُن محال, تیٚلہِ چھُ سون زِندٕ روزُن مُشکِل. أسۍ ہٮ۪کو نہٕ تیٚلہِ زِندٕ روٗزِتھ کِہیٖنۍ. أسۍ چھِ آکسیٖجَن چٮ۪وان یُس اَسہِ کُلٮ۪ن نِش حٲصِل, یُس اَسہِ کُلٮ۪ن نِش حٲصِل سَپدان چھُ. ٹاٹھو بَچو, أسۍ چھِ آکسیٖجَن چٮ۪وان یُس اَسہِ کُلٮ۪ن نِش, کُلۍ چھِ جنٛگلَن منٛز تہِ, کُلۍ چھِ یُس اَسہِ جنٛگلَن نِش یا کُلٮ۪ن نِش یا مَن جنٛگلَن نِش, جنٛگلَن منٛز چھِ کُلۍ, تِمَن نِش أسۍ حٲصِل کَران چھُ, تِمَن نِش چھِ اَسہِ حٲصِل یہِ آکسیٖجَن سَپدان. مگر واپَس چھِ أسۍ ترٛاوان کاربَن ڈاے آکسایڈ یُس اَکھ زہریلا گیس چھُ. أسۍ چھِ آکسیٖجَن چٮ۪وان یَتھ پٮ۪ٹھ سانہِ زِندگی ہُنٛد دارمدار چھُ تہٕ یہِ آکسیٖجَن چھِ أسۍ کُلٮ۪ن نِش حٲصِل کَران, یہِ چھُ اَسہِ کُلٮ۪ن نِش حٲصِل سَپدان. مگر واپَس چھِ أسۍ ترٛاوان کاربَن ڈاے آکسایڈ یُس اَکھ زہریلا گیس چھُ. کاربَن ڈاے آکسایڈ چھُ اَکھ زہریلا گیس, یعنی مُضِر گیس اَکھ. یہِ کاربَن ڈاے آکسایڈ چھُ یِم کُلۍ پانَس اَندَر شرٛپراوان. یُس یہِ کاربَن ڈاے آکسایڈ چھُ, یہِ چھُ یِم کُلۍ پانَس اَندَر شرٛپراوان. أسۍ چھِ ترٛاوان واپَس, چٮ۪وان چھِ آکسیٖجَن. یُس تازٕ تہٕ شُد ہوا چھِ آسان, ہوا چھِ آسان, یہِ چھِ أسۍ چٮ۪وان یَتھ پٮ۪ٹھ سانہِ زِندگی ہُنٛد دارمدار چھُ. مگر واپَس چھِ أسۍ ترٛاوان کاربَن ڈاے آکسایڈ یُس اَکھ زہریلا گیس چھُ, مُضِر گیس چھُ, تہٕ کُلۍ چھِ اَتھ کاربَن ڈاے آکسایڈ گیسَس پانَس اَندَر شرٛپراوان تہٕ ہوا چھُ اولوٗدگی نِش بَچان. تہٕ
تو او هوا چھ اولودگی نش بچہ اولود گسن نش چھ ہوا بچہ اگر کل کاربن ڈائی آکسائڈ یہ مضر گیس پانس اندر شرپراون نہ تو یہ آکسیجن یت پیٹ سانہ زندگی ہند درمدار چھ بن زہریل زہر اولود اگر کل کاربن ڈائی آکسائڈ اس یہ مضر گیس چھ اگر ات پانس اندر شرپراون نہ کل کی تو تیل چھ اس یہ آکسیجن چھ یت پیٹ سانہ زندگی ہند درمدار چھ یہ بن زہر آلود تو سن زندگی لگ داوس یہ بن زہر آلود سن زندگی لگ داوس یعنی سن زندگی وات نقصان بلکہ گھ سن زندگی ختم بلکہ گھ سن زندگی لگ داوس ددار وات سن زندگی بلکہ گھ سن زندگی ختم توے پز اس ون ضروش کریں توے پز اس جنگلن کریں حفاظت اس پز توے جنگلن حفاظت کریں اگر اکھ کُل ژٹن نش ضرورت پیٚیہِ تہٕ تیٚلہِ گژھن اتھ جایہِ اکہِ کھۄتہٕ زیادٕ کُلۍ رُوٕنۍ اگر اکھ کُل ژٹنٕچ ضروٗرت پیٚیہِ تیٚلہِ گژھن اتھ جایہِ أسۍ کُل ژٹو تتتھ گژھو أسۍ اکہِ کھۄتہٕ زیادٕ کُلۍ لاگٕنۍ رُوٕنۍ گوٚو لاگٕنۍ تتتھ گژھو أسۍ اکہِ کھۄتہٕ زیادٕ کُلۍ تیٚلہِ لاگٕنۍ تہٕ بیٚیہِ پزِ اسہِ یہِ مُہِم چلاوٕنۍ کہِ ون چھِ سٲنۍ دولت اسہِ پزِ مُہِم چلاوٕنۍ کہِ وَن چھِ سٲنۍ دولت وَن کٔرِو وَرَن کٔرِو رٲچھ وَن چھِ سٲنۍ دولت وَنَن کٔرِو رٲچھ اسہِ پزِ مُہِم چلاوٕنۍ کہِ جنگل چھِ سٲنۍ دولت جنگلن کٔرِو رٲچھ اَن پوش تیٚلہِ ییٚلہِ وَن پوش أسۍ چھُ تیٚلہِ ییٚلہِ جنگل چھُ أسۍ چھُ تیٚلہِ ییٚلہِ جنگل چھُ تَٹھو بَچو یہِ اوس اسہِ جنگلن ہٕنٛدۍ فٲیدٕ یہِ اوس مضموٗن اسہِ جنگلن ہٕنٛدۍ فٲیدٕ اِنشاء اللہ پگاہ لیکھو أسۍ بیٛاکھ مضموٗن تہٕ تمہِ پتہٕ تُلو أسۍ کِتاب تہٕ بہٕ روزٕ تۄہہِ یِہوے نصیحت کران کہِ وقتس کٔرِو قدر وقتس تُلِو فٲیدٕ وقت کٔرزیو نہٕ ضایہِ کیٚنٛہہ وقتٕچ قدر چھِ ضروٗری اوترٕ چھِ اسہِ لیچھمٕژ وقتٕچ قدر مضموٗن تہِ تَتھ منٛز ووٚن تۄہہِ مےٚ یہِ کہِ وقتَس قدر کَرٕنۍ کۭژاہ ضروٗرت چھِ تہٕ اس لیے چھَس بہٕ تۄہہِ بار بار یہِ نصیحت کران کہِ وقتَس کٔرزیو قدر وقتَس قدر کرنَس سۭتۍ سۭتۍ تھٲیزیو پنٛنہِ صحتُک تہِ خاص خیال کیٛازِ صحت تہِ چھِ بٔڑ دولت ییٚلہِ صحت آسہِ تیٚلے پَرو سبق تیٚلہِ ہٮ۪کو کانٛہہ کٲم تہِ کٔرِتھ اگر صحتَس گڑبڑ آسہِ اِنسان چھِنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ صحت تہِ چھُ بوٚڑ دولت اِسلیے کٔرۍزیو وقتَس تہِ قدر صحتَس تہِ کٔرِتھ صحتُک تہِ تھٲیزیو خاص خیال تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ اللہ تعالیٰ کٔرنو پَنٕنۍ حِفاظت تۄہہِ تہِ تہٕ مےٚ تہِ آمیٖن سما آمیٖن یا رب العالمین.